السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سون یُس آزُک موضوع چھُ، یہِ چھُ افوٲژن ہُنٛد مُقابلہٕ، کلاس سِکِستھ۔ اَمِکۍ چھِ اَسہِ آز کَرٕنۍ کوسچنٕز۔ لیسن مۄکلو اَسہِ۔ گۄڈٕنیُک سوال چھُ، کینٛژن قۄدرتی آفتن ہُنٛد ناو لیکھِو۔ آفت گوٚو مُصیٖبتن ہُنٛد۔ بُنِل چھُ، واو طوٗفان چھُ، شیٖنہٕ طوٗفان چھُ تہٕ سہلاب بیتر، بیتر گوٚو وغیرہ۔ اِنسان کٕم آفت چھِ پانہٕ پٲدٕ کران؟ اِنسان کٕم کٕم آفت چھِ پانہٕ پٲدٕ کران؟ بس، اِنسان چھِ واریاہ آفژٕ پانہٕ پٲدٕ کران۔ مثال کے طور پر چھِ ماحول آلوٗدٕ کران، جنگ کران، جنگلن نار دِوان، کُلۍ ژٹان بیتر۔ وُترٕ بُنِل کتھ سنس منٛز اوس آمُت؟ 1885 عیٖسوی منٛز۔ یہِ کیٛاہ چھُ عیٖسوی؟ یِتھ پٲٹھۍ چھِ لیکھان أسۍ عیٖسوی۔ تُہۍ ہیٚکِو عیٖسوی یِتھ پٲٹھۍ تہِ لیکھِتھ۔ یہِ کیٛاہ چھُ عیٖسوی؟ بُنلو سۭتۍ کیٛاہ کیٛاہ نۄقصان چھِ سپدان؟ بُنلو سۭتۍ چھِ مکان ؤسۍ پٮ۪وان تہٕ اِنسان تہٕ باقی جانور مران۔ آفژن ہُنٛد مُقابلہٕ کرنہٕ خٲطرٕ کیٛاہ پزِ اَسہِ کرُن؟ آفژن منٛز ہٮ۪نہٕ آمتیو لوٗکو منٛز زِنٛدٕ روٗدمٕتۍ نفر محفوٗظ جاین واتناوٕنۍ تہٕ راحت واتناونٕچ کٲم کرنہٕ یِنۍ۔ یہِ گۄڈٕنِچ کٲم، مُقابلہٕ کرنہٕ خٲطرٕ چھِ اَسہِ یہِ کٲم کرٕنۍ گۄڈٕ۔ لوٗکن تام غذا، دوا تہٕ صاف آب واتناوُن، حوصلہٕ دیُن تِمن تہٕ یِمن سارنٕے کامٮ۪ن ہُنٛد بندوبست کرُن۔ تہٕ یہِ لیکھِو تُہۍ پننہِ کاپہِ پٮ۪ٹھ صاف صاف۔